امہِ اختلافُک بوٚڑ نۄقصان چھُ، سانہِ عبادتہٕ تہِ چھِنہٕ صحیح گژھان وۄنۍ۔ کیٛازِ؟ ہے، بہٕ حض پرٕ ہا نٮ۪ماز، مےٚ چھِ پَے، مےٚ چھِ پَے یہِ چھِ سُنت، مگر بہٕ چھُسے نا پھلٲنۍ مسجد منٛز پران، تتہِ نہ حض چھُسے نہٕ بہٕ یہِ سُنت پالان۔ اختلافن رارٲو سٲنۍ عبادت۔ یتھ ونٛدٕ کِس موسمس منٛز چھِ اکثر کٲشِر لُکھ، یُہُس اوس زیادَے پہم، الحمدللہ، یُہُس اوس زیادَے پہم۔ اکثر لُکھ چھِ وۄنۍ یُہُس نیران ونٛدٕ کٮ۪ن یِمن رٮ۪تن منٛز کوٚت؟ دَپان، أسۍ گژھو کیٛاہ کرنہِ؟ عمرہ کرنہِ۔ اللہ تعالیٰ دِیِن یتھ سٲرسٕے مجمس توفیق۔ عمرہ چھُنا عبادت؟ عبادت کٔرزِ تِتھے پٲٹھۍ یِتھ پٲٹھۍ بیان کوٚر رسول اللہ۔ مگر تتہِ تہِ چھُ یی، جہاں تک ہم نے دیکھا، تتہِ تہِ چھُ یی کہِ انسان چھُ سُہ عمرہ تہِ کران یہِ زٲنِتھ کہِ بہٕ چھُس پھلٲنۍ سۭتۍ پکان تہٕ بہٕ چھُس پھلٲنۍ سۭتۍ پکان۔ سانہِ عبادت تہِ گٔے ضایع امہِ سۭتۍ، واللہ العظیم۔ دپ یتھ یُس زن اوترُک ٹرمایل اوس، اگر نٮ۪بر نیران ٲسۍ حرمس منٛز، تتہِ اوس کٲشُر گژھان نظرِ۔ ییٖتۍ ٲسۍ لُکھ ژامٕتۍ، ییٖتۍ ٲسۍ لُکھ آمٕتۍ، الحمدللہ۔ یہِ اوس رٕژر، یہِ اوس خٲر۔ مگر ییٚلہِ نہٕ سُہ عبادتٕے وُنہِ سُہ حقٕے اَسہِ حٲصِل گوٚو، تہٕ پتہٕ کیٛاہ فٲیدٕ چھُ؟ عمرہس منٛز چھُ رُکُن خانہ کعبس کرُن کیٛاہ؟ طواف۔ اللہ تعالیٰ دِیٖنو توفیق تہِ سارنٕے۔ طوافس منٛز چھِ ییٚتہِ تربیتس منٛز ونان مولوی صٲب کہِ ییٚمہِ ساتن ژٕ احرام لاگکھ، یہِ دٔچھُن پھیوٚک ٲسۍ زِ تھاوان، دٔچھُن پھیوٚک ٲسۍ زِ تھاوان یَلَے، یَتھ چھِ اضطباع ونان۔ گوٚو ٹھیٖک؟ مگر وۄنۍ چھِ 40 نفر عمرہس، یِمن چھُ اکھ گروپ لیڈر۔ أمۍ گروپ لیڈرن چھُ یِمن 40 نفرن ووٚنمُت، نہ، یہِ چھُنہٕ ستن چکرن تھاوُن کینٛہہ، یہِ چھُ کٔژن؟ یہِ چھُ ترٛٮ۪نٕے چکرن تھاوُن۔ وۄنۍ گوٚوا عمرہ صحیح کِنہٕ عمرہ گوٚو غلط؟ عمرہ پیوٚو نا أتی، عبادت مۄکلے نہٕ۔ یُس احرام ژےٚ ستن چکرن اوسُے پھیوٚک تھاوُن دٔچھُن یَلَے، اضطباع اوسُے کرُن، سُہ کرنوونکھ ژٕ کٔمۍ؟ کٔمۍ حض؟ سُہ کُس اوس؟ سُہ اوس مولوی صٲب۔ اہن حض، یِمن چھُنہ مولوی صٲبٕے سۭتۍ گژھان حض۔ سُہ اوس مولوی صٲب، ییٚمۍ یِمن ووٚن کہِ ترٛٮ۪نٕے چکرن کٔرِو اضطباع۔ المیہ چھُ یہِ کہِ یتھ عبادتس منٛز ژےٚ پرُن اوسُے تلبیہ، لبیک اللہم لبیک، لبیک لا شریک لک لبیک، مگر عصبیت کِس بُنیادس پٮ۪ٹھ، شرارت کِس بُنیادس پٮ۪ٹھ یتھ جایہِ ژےٚ تلبیہ پرُن آسان چھُ، یتھ جایہِ ژےٚ تلبیہ پرُن اوسُے، تتھ جایہِ چھُکھ ژٕ بدل فلسفہٕ آسان پران۔ نعت پرنس چھُنہٕ انکار کران کانٛہہ۔ نعت پرنس یُس انکار کرِ، یُس پیغمبر کریم صلی اللہ علیہ وسلم ہٕنٛدِس تعریفس انکار کرِ، سُہ کتہِ چھُ مسلمان؟ مگر نعت پرنس تہِ چھُ وقت۔ حسان بن ثابت اوس نعت پران رضی اللہ عنہ۔ مگر ییٚلہِ ژےٚ تلبیہ پرُن ٲسی، ییٚلہِ ژٕ میٖقات کِنۍ گُزرکھ، اَمہِ ساتہٕ فرمایو رسول اللہ صلی اللہ علیہ وسلمو کہِ اَمہِ ساتہٕ ٲسۍ پران لبیک اللہم، مگر تَمہِ ساتہٕ چھِ أسۍ نعت پران۔ صفا مروہ، صفا مروہس پٮ۪ٹھ چھُ پرُن، صفا مروہس پٮ۪ٹھ چھُ ذکر کرٕنۍ، لا الہ الا اللہ وحدہ لا شریک لہ، لہ الملک ولہ الحمد وہو علی کل شیء قدیر، ان الصفا والمروہ من شعائر اللہ۔ یِم الفاظ نبی رحمت صلی اللہ علیہ وسلم فرمایا، تِم ٲسی ژےٚ صفا مروہس دوران پرٕنۍ۔ مگر تۄہہِ آسیو اوترٕ پٮ۪ٹھ سوشل میڈیاہس پٮ۪ٹھ تہِ وٕچھمُتٕے، صفا مروہس دوران چھُ گروپس منٛز کیٛاہ یِوان پرنہٕ؟ منقبات چھِنہ؟ یہِ کتھ چھُ صحیح؟ لہذا مےٚ ووٚن توے کہِ أسۍ گٔے افتراقٕکۍ شکار، أسۍ گٔے انتشارٕکۍ شکار، أسۍ گژھو اَمہِ تمام عصبیت منٛز نٮ۪بر نیٖرِتھ، أسۍ گژھو اتحادسٕے کُن یِنۍ۔ اللہ تبارک و تعالیٰ کٔرِن مُسلمانن کامیاب و کامران، رب کٔرِن مُسلمانن عزت عطا، رب کٔرِن مُسلمانن قومیت عطا، بیٚیہِ کٔرِن مُسلمانن یتھ مجمس اندر تہِ کٔرِن رٕژر عطا رب ذوالجلال۔ السلام عليكم ورحمة الله وبركاته. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء. واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله جل وعلا في محكم تنزيل بعد أعوذ بالله من الشيطان الرجيم: ولا تعثوا في الأرض مفسدين. وقال جل وعلا: إن الله لا يحب المفسدين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة إنك أنت الوهاب. اللهم انصر الإسلام والمسلمين. اللهم انصر الإسلام والمسلمين، وأذل الكفر والكافرين، وأذل الشرك والمشركين يا رب العالمين. اللهم إنا نسألك الهدى. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. اللہ تعالیٰ ہس کُن چھُ بے شمار حمد و ثنا، بزرگی برتری وحدہ لا شریک رب ذوالجلالس کُن سزاوار۔ ییٚمۍ وحدہ لا شریک رب ذوالجلالن تُہۍ تہٕ أسۍ از یتھ عظیم جامعہس اندر پانہٕ وٲنۍ یِکوٹے جمع کٔرۍ، اللہ تعالیٰ کٔرِن سون جمع گژھُن پننہِ دربار قبول۔ درود و سلام ٲسِن جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہن پٮ۪ٹھ، یِمو یتھ اُمتس تام یہِ دین اسلام واتنوو۔ حمد و ثنا تہٕ درود و سلام پتہٕ رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، "ما اجتمع قوم فی بیت من بیوت اللہ"۔ ییٚلہِ کانٛہہ قوم، کانٛہہ جماعت مسجد منٛز چھِ جمع گژھان، اللہ تعالیٰ چھُ تتھ جماعتس، تتھ مجمس پٮ۪ٹھ اللہ تعالیٰ پنُن سکوٗن کران نٲزِل۔ رحمتٕکۍ فرشتہٕ چھِ آسان تتھ مجلس گیراو کٔرِتھ۔ عموماً چھِ أسۍ یِم اجتماعات عصر بعد یا مغرب بعد طے کران۔ ظہر پٮ۪ٹھ عصرس تام اجتماع کرُن، یہِ چھُ اکثر لوٗکن باسان کہِ یہِ چھُ سُہ ٹایم یتھ منٛز انسانس کٲفی زیادٕ ملل تہٕ سُستی آسان چھِ۔ مگر یِم تُہۍ افراد یتھ کھُلہٕ مسجدِ اندر بِہِتھ چھِو، تُہۍ چھِنو اللہ تبارک و تعالیٰ ہن پننہِ فضلہٕ تہٕ پننہِ ہدایتہٕ سۭتۍ تیٚلہِ نوٲزمٕتۍ۔ اسہِ اندر تہِ ونہِ ہے کانٛہہ لنچ کرنہٕ پتہٕ کہِ بہٕ کرٕ قیلولہ، بہٕ کرٕ آرام۔ مگر تۄہہِ زونوٕ کہِ آز چھُ فلٲنۍ مسجد منٛز ظہر پٮ۪ٹھ عصرس تام پروگرام، یِم 1 گٲنٛٹہٕ یا 2 گٲنٛٹہٕ سمنا، یِم 100 منٹ یا 200 منٹ سمنا، یِم 200 منٹ چھِ سٲنِس نامۂ اعمالس اندر جمع انشاءاللہ۔ اللہ تعالیٰ کٔرِن سٲنِس بیہنس اندر اخلاص پٲدٕ۔ یہِ مختصر تمہید گنڈنہٕ پتہٕ یتھ متعلق بہٕ یژھان چھُس کہِ بہٕ کرٕ ہا اشارٕ۔ دور چھُ ٹیکنالوجی ہُنٛد، دور چھُ سوشل میڈیاہُک، دور چھُ تِمن چیٖزن ہُنٛد یِہُنٛد نہٕ وہم و گُمانٕے اوس۔ اتحاد چھا کِنہٕ اختلاف چھُ؟ متحد چھا سٲری پانہٕ ؤنۍ کِنہٕ انتشار چھُ؟ محبت چھا سارنٕے پانہٕ ؤنۍ کِنہٕ بغضن تہٕ حسدن چھِ أسۍ رٔٹِتھ؟ مسجد تعمیٖر کرٕنۍ، یہِ گوٚو واریاہ اصل۔ مسجد تعمیٖر کرٕنۍ چھِ ایمان والٮ۪ن ہٕنٛز نِشٲنی۔ یہِ چھِنہٕ میٲنۍ کتھ کینٛہہ، بلکہِ یہِ چھُ یِمن رۄب فرماوان کہِ یِم چھِ ایمان وٲلی مسجد تعمیٖر کران۔ اگر اسہِ مساجد تعمیٖر کرِ، مساجدن ہُنٛد غرض و غایت کیٛاہ چھُ؟ مساجدن ہُنٛد کردار کیٛاہ چھُ معاشرتی اعتبار؟ ییٚلہِ یہِ مسجد انشاءاللہ اللہ تعالیٰ سٕنٛدِ فضلہٕ سۭتۍ مکمل گژھِ، درس و تدریس سُہ تہِ آسہِ یتھ مجلس منٛز موجود، درسگاہ سُہ تہِ آسہِ چلان، دینی معاملاتن ہٕنٛز خبرگیری سُہ تہِ گژھِ ییٚمہِ مجمع پٮ۪ٹھ شروع۔ اور خطبہ جمعہ چھِ أسۍ عموماً بوزٲنی، تِکیازِ مسجد نبویس اندر چھُ گۄڈنیُک درس کوٚرمُت قٲیِم محمد رسول اللہ صلی اللہ علیہ وسلم۔ آز چھُ پوٗرٕ دُنیاہس اندر مسلمان، مگر تِم سٲری مسلمان چھِ مصائبن تہٕ آفاتن ہٕنٛدۍ گٔمٕتۍ شکار۔ اسہِ چھُ بس دُنیاہس اندر ہجوم اکھ نظرِ گژھان۔ پیغمبر کریم سٕنٛدِس دورس اندر ٲسۍ صحابہ کرامن ہٕنٛز تعداد واریاہ کم ابتداہس نِش۔ مسلمانن ہٕنٛز تعداد ٲس نہٕ تیٖژ ییٖژاہ آز چھِ۔ أسۍ گژھو کٲفی زیادٕ کامیاب آسٕنۍ، مگر اسہِ چھِ ییٖتیٛاہ مسلمان نظرِ گٔژھِتھ تہِ باسان کہِ مسلمان چھِ بس 5 تہٕ 10 نفر۔ اور یِم تۄہہِ وٕنۍ مسلمان نظرِ گژھن، تِم تہِ آسن کُنہِ نتہٕ کُنہِ غلط کامہِ منٛز ملوث سپدان۔ وۄنۍ چھا اسہِ کامیاب کِنہٕ اسہِ چھُ زیادٕ شیطان غٲلب؟ اسہِ چھُ شیطان غٲلب۔ اسہِ چھُ یتھ دُنیاہس اندر یِوان، ییٚلہِ تُہۍ امت مسلمس پٮ۪ٹھ نظر ترٲیِو، دُنیاہس اندر چھُ اکھ ہجوم، منتشر ہجوم چھُ اسہِ نظرِ گژھان، یِمن نہٕ کُنہِ جایہِ اتحاد نظرِ گژھان چھُ کینٛہہ۔ اللہ تبارک و تعالیٰ کٔرِن اسہِ پانہٕ ؤنۍ اتحاد تہٕ پانہٕ ؤنۍ کٔرِن اسہِ سارنٕے اتفاق عطا۔ غیر اخلٲقی ثقافت، غیر اخلٲقی ثقافت، یہِ چھُ زبردست وٕنکیٚنس امیُک رجحان۔ مےٚ یتھ چیٖزس کُن اشارٕ کرُن چھُ، سُہ چھُ مےٚ مقصد کہِ اللہ تبارک و تعالیٰ ہن چھُ فسادس کٔرمٕژ ممٲنیت۔ فساد تُلن والٮ۪ن منٛز گژھِ نہٕ مسلم آسُن کینٛہہ۔ رۄب فرماوان، "ان اللہ لا یحب المفسدین۔" فساد تُلن والٮ۪ن چھُنہٕ اللہ تعالیٰ پسند کران۔ ییٚلہِ تُہنٛدِس ذہنس منٛز یہِ لفظ گوٚو نا فساد، تۄہہِ کیٛاہ آوٕ سمجھ؟ لڑٲے۔ ییٚلہِ أسۍ وَنان چھِ نا، فساد مہٕ تُلِو، فساد مہٕ تُلِو، اَتہِ چھُ باسان شخص چھُ وَنان لڑٲے، نتہٕ چھُنہٕ فسادُک چھُنہٕ یُتُے لڑایہِ ہُنٛدُے یوتن معنی کینٛہہ۔ پنٕنۍ اخلاق مہ کٔرِو فسادس اندر دٲخل۔ اخلاقن سۭتۍ چھِنہٕ کانٛہہ لڑٲے کران۔ پنُن کردارس اندر مہ کٔرِو فساد پٲدٕ۔ تِکیازِ رب ذوالجلالن چھِ فسادس کٔرمٕژ زبردست ممٲنیت۔ ولا تعثوا في الأرض مفسدين۔ مےٚ چھُ باسان، ییٖتیٛاہ تُہۍ یتھ مجمس اندر موجود چھِو، یتھ مجمس اندر یِم تہِ تُہۍ بِہِتھ افراد، بُزرگو ورٲے، یِم لۄکٕٹۍ لۄکٕٹۍ چھِ تقریباً سٲری تِم فون چلاوان یِم زن اینڈرایڈ چھِ، فیس بُک وغیرہ چھُ سارنٕے۔ انکار ما چھُ کران کانٛہہ، مےٚ چھُنہٕ کِہیٖنۍ؟ کانٛہہ چھا یتھ مجمس منٛز سُہ یُس ونہِ کہِ بہٕ چھُس نہٕ فیس بُک چلاوان کینٛہہ، بہٕ چھُس نہٕ یوٗٹیوٗب چلاوان کینٛہہ، یا بہٕ چھُس نہٕ باقٕے سایٹس چلاوان کینٛہہ؟ گوٚو اعتراف کوٚر اسہِ یتھ مجمس منٛز کہِ فیس بُکس پٮ۪ٹھ چھِ أسۍ کم و بیش سٲری۔ فیس بُکس پٮ۪ٹھ چھا امن کِنہٕ فساد؟ شاباش۔ یُس تُہۍ وٕنکیٚنس دورِ حاضرس اندر وٕچھان چھِو، دورِ حاضرس اندر چھا فیس بُکس پٮ۪ٹھ فساد کِنہٕ امن؟ أسۍ ونو کہِ فیس بُکس پٮ۪ٹھ چھُ زیادٕ پہم فساد۔ ییٚتہِ فرمو رب کائناتن منافقن متعلق، فرموکھ، وَإِذَا قِيلَ لَهُمْ لَا تُفْسِدُوا فِي الْأَرْضِ، ییٚلہِ تِمن وننہٕ آو کہِ زٔمیٖنس پٮ۪ٹھ متہٕ کٔرتو فساد پٲدٕ، متہٕ تُلنٲیتو لڑٲے، متہٕ کرنٲیتو اختلاف۔ تۄہہِ چھا پتہ منافقو کیٛاہ دیُت جواب؟ قالوا انما نحن مصلحون۔ منافقو ووٚن تمہِ ساتہٕ، نہ حض، أسۍ کتہِ چھِ فساد تُلان؟ أسۍ چھِ کران، أسۍ چھِ اصلاح، یہِ ڈوٚلمُت آسہِ سُہ چھُ شیران۔ فیس بُکس پٮ۪ٹھ چھُ پرٛٮ۪تھ اکھ درٛامُت اصلاح کرنہِ، مگر حقیقتس اندر چھِ تِم تُلان فساد۔ فرقہ واریت چھِ کٲفی زیادٕ، افتراق تہٕ انتشار چھُ کٲفی۔ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ کہِ فسادس چھُ اللہ تبارک و تعالیٰ سٕنٛز وعید کٲفی، مگر مےٚ چھُ اصل مقصد امہِ چہِ صوٗرتہٕ کۭژاہ چھِ۔ گۄڈٕنِچ صوٗرت، فرقہ واریتُک چھُ انتشار کٲفی۔ یتھ علاقس اندر تُہۍ روزان چھِو، ییٚتہِ آسہِ یہِ جامع مسجد، بیٚیہِ آسہِ بیٛاکھ مسجد، بیٚیہِ آسہِ بیٛاکھ مسجد، ییٚتہِ آسہِ اکھ مکتب، پتہٕ آسہِ بیٛاکھ مکتب، پتہٕ آسہِ بیٛاکھ مکتب۔ کیٛاہ پرٛٮ۪تھ اکھ مکتب وول چھا کران قرآن و سنت چہِ رہنمٲیی؟ بظٲہر آسہِ تٔمِس باسان کہِ بہٕ چھُس کران اصلاح، مگر اتہِ چھُ باسان کہِ عام انسان چھُ گژھان فسادُک شکار۔ مولوی صٲب چھُ واز پران، بیٚیہِ چھُو تۄہہِ پَیی کہِ یَتھ أسۍ وَنان چھِ کہِ بیان چھُ آسان، اللہ تبارک و تعالیٰ کٔرِن رحم۔ یَتھ مجمس منٛز چھُو تُہۍ ییٖتیٛاہ افراد، مےٚ چھُنہٕ باسان سٲری آسَن پٔروٕنۍ۔ أڑۍ آسَن تِم تہِ یِمو نہٕ پوٚرمُت آسہِ کینٛہہ۔ یِمن ان پڑھ تہٕ اِلِٹریٹ سانٮ۪ن مُسلمان بُزرگن یا باین، یِمن ییٚمہِ طریٖقہٕ مولوی صٲب کھالہِ، یِمن چھُ تَمہِ طریٖقہٕ کھسُن۔ یِمن ییٚمہِ طریٖقہٕ والہِ، یِمن چھُ تَمہِ طریٖقہٕ وسُن۔ عموٗمی طور چھا کٲشرِس منٛز یہِ تہِ وَنان کہِ ییٚتہِ چھُ وَنان، قیامت کہِ دۄہ رَٹَن زیادٕ کٕمَن؟ کیٛاہ وَنان؟ قیامت کہِ دۄہ رَٹَن زیادٕ مولوِیَن۔ یہِ چھِ اکثر وَنان، مگر بہٕ چھُس اَتھ کَتھِ سۭتۍ اتفاق کران۔ بہٕ چھُس اَتھ کَتھِ سۭتۍ اتفاق کران۔ عام انسانس کرِ نہٕ تیٖژاہ پوٗچھ تاچھ رب کائنات کینٛہہ، تِکیازِ اللہ تبارک و تعالیٰ ییٚمِس قیامت کہِ دۄہ سوال کرِ، اگر سوالٕے یوتن کرِ، سُہ گژھِ سمجھُن کہِ بہٕ چھُس کامیاب۔ اگر سوالس پٮ۪ٹھ بحث لوگ ربن، تیٚلہِ چھُنہٕ سُہ شخص کامیاب گژھن وول۔ علماء کرام چھِ دٔچھِنۍ تہِ، علماء کرام چھِ کھووُرۍ تہِ۔ مسلمانن ہُنٛد قرآن زٕ چھا کِنہٕ اکھ؟ ہاں؟ اکھ قرآن تہٕ رسول یُس یتھ امتس کُن سوزنہٕ آو، اکھ۔ دعوت اکھ، منزل اکھ، مگر تم باوجود تہِ چھُ اختلاف۔ تم باوجود چھُ اختلاف۔ امیُک گۄڈنیُک وجہ سُہ چھُ ترکِ قرآن۔ مسلمانو کٔر نہٕ قرآن مجیدس تھپھ۔ ییٚتہِ چھُ پرٛٮ۪تھ اکھ سمجھان قرآن مجید، یہِ چھُ یہِ پنُن نصب العین سمجھان۔ پتہٕ چھُ یہِ بٲطل تاویل کٔرِتھ پنٕنۍ پارٹی، پنُن مسلک، پنُن مذہب، یہِ پنٕنۍ جماعت پرموٹ یژھان کرٕنۍ۔ پرٛٮ۪تھ اکھ چھُ سمجھان قرآن مجید چھِ میٲنۍ وراثت۔ ییٚمہِ طریٖقہٕ خۄش گژھٮ۪م بٲگراوُن، تَمہِ طریٖقہٕ چھُ بٲگراوان۔ مگر ییٚمہِ جماعتُک یُس امتیاز، ییٚمہِ جماعتٕچ یۄس دعوت چھِ، أسۍ چھِ دپان قرآن چھُ اَکُے، مگر قرآن مجید اگر سمجھُن آسہِ، سُہ سمجھِ زِ علی فہم سلف صالح۔ یِتھ پٲٹھۍ سمجھ ابو بکر صدیق صٲبن رضی اللہ عنہ، یِتھ پٲٹھۍ سمجھ عمر، عثمان و علی رضی اللہ عنہم اجمعین، یِتھ پٲٹھۍ سمجھ صحابہ کرام رضوان اللہ علیہم اجمعین۔ تَمہِ طریٖقہٕ اگر أسۍ قرآن مجید سمجھو، أسۍ چھِ کامیاب۔ مگر ییٚلہِ ژٕ کٲنٛسہِ شخصس ونکھ مسلہٕ، دپان، اتھ ہے قرآن کریمس اندر آیت چھِ۔ وۄنۍ وَن تہٕ یِہوے مسلہٕ بیٚیہِ مکتبہٕ کِس مولوی صٲبس، دپان، اتھ ہے قرآن مجیدٕچ آیت چھِ۔ دۄنوَے مولوی صٲب چھِ پران آیتہٕ کٔژ؟ آیتہٕ پران اکھ، مگر ہُہ چھُ پننہِ طریٖقہٕ، یہِ چھُ پننہِ طریٖقہٕ کران پیش۔ اکھ وجہ چھُ، أسۍ چھِنہٕ پنٕنۍ تِم باطل عقاید صرف نظر کٔرِتھ قرآن مجید سمجھان کینٛہہ۔ یُس بد عقیدٕ، یُس باطل عقیدٕ مےٚ دِلس منٛز آسہِ، بہٕ چھُس قرآن مجید تہِ تِتھے پٲٹھۍ یژھان پیش کرُن۔ گۄڈٕنیُک وجہ چھُ، أسۍ چھِنہٕ قرآن مجید حقیقتس اندر سمجھان۔ یِہوے وجہ چھُ کہِ اختلاف چھُ۔ اللہ تبارک و تعالیٰ دِیِن اَسہِ پانہٕ ؤنۍ میچھر، اللہ تبارک و تعالیٰ دِیِن اَسہِ پانہٕ ؤنۍ اتحاد و اتفاق۔ نمبر 2، نمبر 2 چھُ دیٖنس منٛز گژھان زیادتی۔ یتھ عربیس اندر چھِ ونان، دیٖنس منٛز چھِ گژھان غلو۔ اور اللہ تبارک و تعالیٰ تہِ تہٕ رسول رحمت علیہ الصلوۃ والسلام ہُنٛد فرمان تہِ چھُ، "لا تغلوا فی دینکم"، پننِس دیٖنس منٛز مت ٲسۍتو کران زیادتی۔ وٕچھ حظ، اگر ونٛدٕ آسہِ ہے نا، شیٖن آسہِ ہے نیٚبٕرۍ کِنۍ پٮ۪وان، پتہٕ اگر یتھ مسجد منٛز اجتماع آسہِ ہا، یتھ آسہِ ہے نہٕ دیوار ویوار کینٛہہ، ممکن چھُ کانٛہہ دپہِ ہے کہِ یتھ شیٖنس منٛز تہٕ سردی منٛز کھُلہٕ مٲدانس منٛز شیٖنس پٮ۪ٹھ ژادر ترٛاونس چھُ زیادٕ اجر۔ بہٕ دپس، یہِ چھُ دیٖنس منٛز کیٛاہ؟ یہِ چھُ زیادتی۔ بلکہ مسلمانس چھُنہٕ دیٖنس اندر قطعی زیادتی کرنُک اجازت کینٛہہ۔ مگر ییٚلہِ تُہۍ وۄنۍ اُمتس اندر وٕچھان چھِو، پرٛٮ۪تھ اکھ چھُ پننہِ فہمہٕ مطابق دیٖن سمجھان، پتہٕ چھُ تَمے مطابق تتھ منٛز زیادتی کران۔ اللہ تبارک و تعالیٰ کٔژ؟ سُہ کیٛاہ چھُ؟ سُہ چھُ وحدہ لا شریک۔ تۄہہِ چھا باسان کانٛہہ چھُ ونان، اللہ بچٲیِن، اللہ تبارک و تعالیٰ چھُ زٕ؟ ونان چھا کانٛہہ؟ پرٛٮ۪تھ اکھ چھُ ونان رۄب چھُ وحدہ۔ مگر ییٚلہِ أمۍ سُنٛد دعویٰ چھُ رۄب چھُ وحدہ لا شریک، یہِ دعویٰ کرن وٲلِس چھُ منٛزٕ شرک گژھان۔ یہِ چھُ منٛزٕ زیادتی کران۔ شاعر چھُنا ونان، شٲعر چھُ پننِس شعرس اندر کران زیادتی۔ تٔمۍ کٔر تعریٖفن منٛز زیادتی۔ رسول اللہ صلی اللہ علیہ وسلم چھُ اللہ تعالیٰ سُنٛد بنٛدٕ تہٕ بیٚیہِ چھُ تٔمۍ سُنٛد رسول۔ یِہوے چھا ایمان اَسہِ؟ عبدہ و رسول۔ مگر شٲعر چھُ ونان، دپان، وہی جو مستوی عرش تھا خدا ہو کر، معنی گوٚو اللہ۔ وہی جو مستوی عرش تھا خدا ہو کر، یعنی یُس اللہ تبارک و تعالیٰ عرشس پٮ۪ٹھ مستوی چھُ، ٹھہرِتھ چھُ۔ شٲعر چھُ ونان، اتر پڑا مدینے میں مصطفیٰ ہو کر۔ یہِ کیٛاہ چھُ؟ یہِ چھُنا زیادتی؟ مگر ییٚلہِ وۄنۍ عوام بوزِ نا، یہِ چھُ بوزان مولوی صٲب نِش، یہِ چھُ بوزان پننِس مکتب کِس عالمہٕ سٕنٛدِ، یہِ چھُ دپان، یہِ آسہِ برحق، یہِ چھُ دیٖن۔ اوے اوسُس بہٕ راتھ خطبس منٛز تہِ ونان کہِ علماء کرامن ہٕنٛز چھِ قلت، علماء کرامن ہٕنٛز چھِ قلت اور بے مہار خطبان ہٕنٛز چھِ کثرت۔ تُہۍ کٔرِو کُنہِ ساتہٕ سکرال کٔرۍزیو تُہۍ فیس بُک۔ اگر أکِس عٲلمہٕ سُنٛد تۄہہِ 5 منٹن بوٗزوٕ نا، اتہِ نیرن تِم پتن کٔژ؟ اتہِ نیرن 10۔ یہِ تہِ تُہۍ یورٕ فیس بُکس دِیِو، یہِ چھُ اورٕ تی دِوان۔ تُہۍ اللہ بچٲیِن، اگر کانٛہہ غلط چیٖز ییٚمہِ پٮ۪ٹھ وٕچھِ، اَمہِ پتن آسن پانٛژھ غلط چیٖز بیٚیہِ۔ آز وٕچھِو تُہۍ دور کوٚت ووت، آز چھُ AI تہِ چلان، آرٹیفیشل انٹیلیجنس آسہِ۔ وۄنۍ چھِ یِم سون دٮ۪ماغ ریڈ کران کہِ دٮ۪ماغس منٛز کیٛاہ چھُ شخصس، یہِ چھُ تی ترٛاوان برونٛٹھ۔ زمانہٕ کوٚت ووت، پننِس ایٖمانس تہٕ پننِس عقیٖدس تہٕ پننِس اسلامس چھِ حفاظت کرٕنۍ اَسہِ۔ اَسہِ کٔر دیٖنس منٛز زیادتی، گمراہ، ضلالت، باطل عقاید، یِم پھٲلٲے اَسہِ تِتھ پٲٹھۍ زن چھِ دیٖن پھٲلاوان۔ وۄنۍ چھُ میانٮ۪ن یِمن عزیٖزن روزُن بڑٕ ہُشار۔ أسۍ گژھو نہٕ پننِس دیٖنس اندر اختلافُک شکار گژھٕنۍ۔ سون مِشن تہٕ سٲنۍ دعوت چھِ قال اللہ و قال رسول اللہ صلی اللہ علیہ وسلم۔ نمبر 3، پیغمبرن ہٕنٛز یۄس دعوت ٲس، اختلاف کیازِ گوٚو؟ پیغمبرن ہٕنٛز یۄس دعوت ٲس، ان اعبدوا اللہ واجتنبوا الطاغوت۔ اللہ تعالیٰ سٕنٛز کٔرِو عبادت، طاغوت نِش کٔرِو پرہیز۔ تِم نِش ڈٔلۍ أسۍ اَنٛد ہٮ۪تھٕے۔ آز یُتھُے مولوی صٲب پرِ نا وعظ، جمعہ یا کُنہِ جایہِ آسہِ تقریر، تتہِ آسن تٔمۍ حدیث پٔرمٕتۍ پوٗرٕ گھنٹس منٛز زٕ، بیٚیہِ آسہِ قرآنِ مجیدٕچ آیت اکھ، بیٚیہِ آسن کہانی پانٛژھ ٲٹھ۔ تۄہہِ چھا یِم خطیب نظرِ گژھان؟ چھُنہ ونان سُہ، پتہٕ اوس سُہ پرندٕ اوس کُلِس پٮ۪ٹھ، پتہٕ تُج تٔمۍ وۄٹھ، پتہٕ درٛاو سُہ، تٔمۍ سُنٛد روح ییٚمہِ ساتن درٛاو، سُہ پیوٚو پتھر۔ یِم کہانی چھُ باسان، ییٚلہِ یہِ عام انسان چھُنہ بوزان، یہِ چھُ دپان، یہِ تہِ چھُ دیٖن۔ یۄس پیغمبرن ہٕنٛز دعوت ٲس، ناصحانہ اسلوب اوس، یُس پیغمبرن ہٕنٛدِ دعوتُک طریٖقہٕ اوس، تِم نِش ڈٔلۍ أسۍ اَنٛد ہٮ۪تھ۔ نتیجتاً اُمتس اندر چھُ وٕنکیٚنس چلان بگاڑ، امن چھُنہٕ، بلکہِ وٕنکیٚنس چھُ افتراق چلان۔ اللہ تعالیٰ دِیِن اَسہِ سۄے دعوت برونٛٹھ پکناونُک توفیق، یۄس دعوت محمد رسول اللہ صلی اللہ علیہ وسلمو پیش کٔر۔ نمبر 4، اکھ ووٚن مےٚ گۄڈٕنیُک ترکِ قرآن، دوٚیِم ووٚن مےٚ کہِ اختلاف کیٛاہ چھُ، سُہ چھُ غلو۔ نمبر 3 ووٚن مےٚ کہِ یۄس پیغمبرو دعوت دِژ، تِم نِش چھِ أسۍ ڈٔلِتھ۔ نمبر 4، سُہ گوٚو بے مہار خطابت۔ اختلاف چھُنہٕ بعض اوقاتن منٛز گژھان نہ پانہٕ ؤنۍ اَسہِ کینٛہہ، بلکہِ کُنہِ ساتہٕ چھُ اختلاف گژھان کٲنٛسہِ خطیب سٕنٛدِ ذٔریعہٕ، چھُنہ؟ اگر خطیب صٲبن خطبہٕ دیُت، پرٛٮ۪تھ کُنہِ دورس اندر چھُ روٗدمُت زبردست کردار یِمن خطباہن ہُنٛد، زبردست کردار۔ یہِ مِشن ٲسۍ پیغمبر پکناوان، امہِ پتہٕ آو یہِ علماء کرامن دِنہٕ، تِمو دِتۍ جمعس پٮ۪ٹھ خطبہٕ تہٕ یہِ مِشن چھُ برونٛٹھ پکان۔ مگر آز آیہِ تِم ممبرس پٮ۪ٹھ، یِہوٚے خطبُک فریضہٕ روٚٹ تِمو یِم زن نااہل ٲسۍ۔ نااہل کیٛاہ گوٚو؟ یِم نہٕ اتھ ممبرس قٲبِل ٲسۍ، یِم ناقص العلم ٲسۍ، یِمن نہٕ علمٕے چھُ مکمل، تِم تہِ چھِ وعظ پران، تِم تہِ چھِ وعظ پران۔ اور بیٚیہِ چھُ کُنہِ ساتہٕ جوشس منٛز خطیب یِوان، سُہ چھُ سُہ کتھ ونان، ییٚمہِ سۭتۍ اُمتس اندر چھُ بگاڑ پٲدٕ، ییٚمہِ سۭتۍ اُمتس اندر چھُ بگاڑ پٲدٕ گژھان۔ اور بیٚیہِ پزِو تۄہہِ یاد تھاوُن کہِ اگر تُہۍ تمامن پوشِو، یِمن مولوین چھِنہٕ پوشان۔ تُہۍ چھِوا اتھ کتھِ سۭتۍ اتفاق کران کِنہٕ نہ؟ اگر تُہۍ کٲنٛسہِ مولوی صٲبس سوال پرٛژھِو، ضروٗری دِیہِ سُہ جواب۔ اگر نہٕ تٔمِس پَے تہِ آسہِ، ادھر ادھر کر کے وہ آپ کو جواب دے گا۔ سٲری ما چھِ امام مالک سٕنٛدی پٲٹھۍ رحمہ اللہ؟ امام مالک رحمہ اللہ تعالیٰ چھُ امام دارالہجرہ، مدینُک امام۔ تٔمِس آیہِ سوال 40، تٔمۍ دیُت ژورن جواب، 36 ووٚنُن، مےٚ چھُنہٕ پَیی۔ یہِ چھُ امام، آز چھُنہٕ امامٕے کانٛہہ، امامٕے چھُنہٕ کانٛہہ۔ تیُتھ جلیل القدر امام کُس آسہِ؟ مگر امام مالک صٲبن ووٚن اُمتس 36 کوسچنن، مےٚ نہ حض چھُنہٕ پَے۔ تَلہٕ ییٚتہِ پرٛژھِو تُہۍ کٲنٛسہِ مولوی صٲبس مسجدِ منٛز، مےٚ وَن سوالس جواب۔ اگر نہٕ أمِس پَے آسہِ کینٛہہ، یہِ چھُ أنٛدرۍ کِنۍ سونٛچان پھسیوس۔ مگر اگر نہٕ بہٕ وُنہِ جواب دِنہٕ، یِمے مےٚ سٲری سمجھن، یہِ چھُ اَن پَڑھٕے شاید، ہا؟ یِم نہٕ مےٚ پگاہ وَنن، بیٚکہِ جمعہ ژٕ ییٖزٮ۪ن یور کِہیٖنۍ، لہذا یہِ چھُ أمِس جواب دِوان۔ سُہ جواب صحیح ٲسۍتن یا غلط، أمِس پَے ٲسۍتن یا مت ٲسۍتن، یہِ چھُ أمِس اَتھ جواب ضروٗری دِوان۔ وۄنۍ ییٚمہِ ساتہٕ أسۍ نظر ترٛاوو، ییٚتہِ چھُ ژوٗرِم امام، ائمہ اربعہ کٔژ؟ شاباش۔ ائمہ اربعہ کٔژ؟ ہے، تُہۍ ہے چھِو خاموش۔ ائمہ اربعہ کٔژ؟ انا للہ و انا الیہ راجعون۔ ائمہ اربعہ کٔژ؟ ہاں؟ ژور۔ کُنہِ ساتہٕ چھُ سوالسٕے منٛز آسان جواب، چھُنہ؟ اربعہ چھِ عربی پٲٹھۍ ونان کٔژن؟ ژورن۔ مےٚ ووٚن نا ائمہ اربعہ یورے۔ اربعہ گٔے ژور۔ اسماء خمسہ کٔژ چھِ؟ پانٛژھ ہا؟ خمسہ کیٛاہ گوٚو؟ پانٛژھ۔ اتھ چھُ سوالسٕے منٛز جواب۔ اوے چھِ ونان، دپان، فہم السؤال نصف الجواب۔ سوال سمجھُن چھُ نصف جواب۔ ائمہ اربعہ اگر ژور چھِ، امام ابو حنیفہ، امام شافعی، امام مالک، امام احمد بن حنبل رحمہم اللہ اجمعین۔ یُس ترٛیٚیِم امام چھُ امام مالک، ییٚمۍ زن 36 ووٚن، مےٚ چھَنہٕ پَیی۔ ییٚتہِ چھُ مولوی صٲب وعظ پران، بٕتھِ کَنٮ۪تھ چھُ مجمس منٛز بِہِتھ امام احمد بن حنبل رحمہ اللہ۔ بیٚیہِ چھُ بیٛاکھ امام، ییٚمِس ناو چھُ امام بخاری سُنٛد اُستاد، تٔمِس چھُ ناو یحییٰ بن معین رحمہ اللہ۔ یِم چھِ بِہِتھ عوامس منٛز۔ مولوی صٲب کوٚت کتھ پٮ۪ٹھ؟ ممبرس پٮ۪ٹھ۔ أمِس کیٛاہ چھُ پرُن؟ أمِس چھُ واز پرُن۔ مولوی صٲب چھُ حدیثٕچ سند پران۔ دپان، مےٚ ہسا بوٗز یہِ حدیث امام احمد بن حنبل صٲبس نِش، بیٚیہِ بوٗزُم حدیث یحییٰ بن معینس نِش رحمہ اللہ۔ تٔمۍ ہسا بوٗز فلٲنِس نِش، تٔمۍ بوٗز فلٲنِس نِش، تٔمۍ بوٗز حضرت انسس نِش، حضرت انسن بوٗز رضی اللہ عنہ رسول رحمتن نِش علیہ الصلوۃ والسلام کہِ فرمو محمد رسول اللہ۔ یہِ کُس چھُ پران؟ یہِ کُس چھُ پران؟ خطیب۔ ییٚلہِ امام پرِ نا کہِ فرمو رسول اللہ صلی اللہ علیہ وسلمو، یُس یہِ قوم بُتھِ کنٮ۪تھ آسان چھُ، یہِ چھُ دپان، نہ، یہِ چھُ دیٖن۔ یہِ چھُ دیٖن۔ یہِ چھُ دیٖن زٲنِتھ یہِ کتھ رٹان۔ امام احمد بن حنبل صٲب چھُنہ مجلس منٛز موجود، مگر خطیب ما زانٮ۪س؟ یحییٰ بن معین تہِ چھُ أتی، خطیب ما پرزنایس؟ مگر خطیبس اوس من گھڑت حدیث عوامس ونُن، تٔمۍ بوزنو۔ یُتھُے واز مۄکلو پٔرِتھ، یحییٰ بن معینن کوٚر أمِس خطیبس آلو۔ دوٚپنَس، "ژےٚ کٔمِس نِش چھُے بوٗزمُت یہِ حدیث؟" دوٚپنَس، "مےٚ چھُ بوٗزمُت امام احمد بن حنبل صٲبَس نِش، بیٚیہِ یحییٰ بن معینَس نِش۔" ہاں؟ مےٚ ووٚن نا تَوَے تۄہہِ، مولوِیَن چھُنہٕ پوشان کٕہٕنۍ۔ وۄنۍ چھُنہ سورُے عوام أتۍ۔ عوامس منٛز چھُ ونان یحییٰ بن معین تہٕ امام احمد بن حنبل رحمہ اللہ أمِس شخصس۔ یحییٰ بن معینن ووٚن أمِس، دوٚپنس، "ہے یپٲرۍ ٲس، بہٕ گوس یحییٰ بن معین تہٕ یہِ گوٚو امام احمد بن حنبل رحمہ اللہ۔ نہٕ زانووتھ تہٕ نہٕ زانکھ۔ ژےٚ ہم تہٕ مگر سٲنۍ ریفرنس دِژٕتھ۔ وۄنۍ اوس سون سہلٕے، اپُز کیازِ گوٚنڈُتھ ژےٚ محمد رسول اللہ؟" وۄنۍ کُس پھسیو؟ شاباش۔ مولوی صٲب پھسیو نا، أمِس چھا بیٚیہِ جمعہ واز پرُن اتہِ؟ مگر نہ، مولوی صٲب آو بیٚیہِ ممبرس پٮ۪ٹھ واپس۔ مولوی صٲب آو بیٚیہِ ممبرس پٮ۪ٹھ واپس۔ یُتھُے عوامس منٛز باسیو کہِ مےٚ آسہِ زن خجالت گژھٕنۍ، مےٚ چھُ من گھڑت حدیث تہٕ ضعیف حدیث ووٚنمُت لوٗکن، ییٚمِچ نہٕ سند صحیح چھِ۔ مولوی صٲب کھوٚت بیٚیہِ ممبرس پٮ۪ٹھ۔ دوٚپنکھ، ییٚتہِ چھُ مجمس منٛز بِہِتھ کُس تام ونان پننِس پانس امام احمد بن حنبل، بیٛاکھ ونان پننِس پانس کیٛاہ؟ یحییٰ بن معین۔ مگر یِم بہٕ زانکھ، مےٚ نِش چھِ 17 احمد بن حنبل، بیٚیہِ چھِ 17 یحییٰ بن معین۔ مۄکلیو نا مسلے؟ دوٚپنس، یِمن نِش مےٚ بوٗز، تِم چھِنہٕ یِم زٕ، تِم أنۍ برابر یا۔ بے مہار خطابت چھُ وٕنکیٚنس کٲفی۔ ناقص العلم، نا اہل، ییٚمہِ ساتن عوامس اندر جذباتی تقریر کرن نا، لوٗکن چھُ باسان کہِ دیٖن چھُ شاید یِہوٚے۔ میانیو عزیزو، تۄہہِ چھو یہِ مسجد تعمیٖر کٔرمٕژ أکِس وجہس پٮ۪ٹھ۔ تۄہہِ چھو یہِ مسجد تعمیٖر کٔرمٕژ، تۄہہِ چھُو یتھ پنُن زُو پیش کوٚرمُت أکِس وجہس پٮ۪ٹھ۔ یہِ مسجد گژھِ بنٕنۍ توحید و سنتُک مرکز۔ تی چھُنا مقصد؟ اللہ تبارک و تعالیٰ گژھِ ییٚمہِ مسجد ہٕنٛدِ ذٔریعہٕ یہِ سورُے علاقہٕ کرُن منور توحید و سنت سۭتۍ، کِنہٕ بیٚیہِ چھُ کینٛہہ مقصد؟ اور یہِ منور کرِ اللہ تعالیٰ توحید و سنت سۭتۍ تیٚلہِ یتھ علاقس، ییٚلہِ أسۍ بالضبط پرو قرآن، بیٚیہِ پرو بالضبط محمد رسول اللہ صلی اللہ علیہ وسلم احادیث۔ یِم قصہٕ تہٕ کہانی چھِنہٕ چلان کینٛہہ۔ ییٚمِس مولوی صٲبٕنۍ کلپ آسہِ نا سوشل میڈیاہس، أسۍ چھِنہٕ سمجھان سُہ زبردست عٲلم۔ ییٚتہِ چھِ واریاہ علماء تِم، یِم نہٕ سوشل میڈیاہس پٮ۪ٹھ چھِ یِوان، تِمن چھُ علمُک سمندر، لیکن ان کے پاس کوئی جاتا ہی نہیں ہے۔ تِم نہ حض چھِنہٕ سوشل میڈیاہس پٮ۪ٹھ یِوان کینٛہہ۔ سوشل میڈیاہس پٮ۪ٹھ چھِ یِوان اکھ، بیٛاکھ تہٕ بیٛاکھ۔ ییٚتہِ چھِ کائناتس منٛز سمجھان أسۍ بڑٕ یِمے چھِ عٲلم، بیٚیہِ چھُنہٕ۔ یِمو وٲنٛس دِژمٕژ چھِ آسان، یِمو عمر دِژمٕژ چھِ آسان اَمہِ علمِ دیٖنہٕ خٲطرٕ، تِمن چھِ أسۍ دپان، نہ، أمِس نے چھُنہٕ تگٲنی، أمِس نے کُنِچ پَیی چھُنہٕ۔ وۄنۍ کُس رٮ۪تھ چھُ یِنہٕ وول؟ یس؟ وۄنۍ چھُنا رمضان۔ أسۍ لُکھ تہِ چھِ بڑٕ نا چالاک، أسۍ چھِ موسمہٕ اعتبار سوال تہِ پرژھان۔ آز کٔژِم شعبان چھُ؟ آز چھُ 16۔ ییٚلہِ اوترٕ شعبانُک شب اوس نا، لُکھ ٲسۍ سوال پرژھان، وۄنۍ چھُ مولوین تہِ گوٚمُت عادتھٕے وٕنہِ کہِ سوال کُس آسہِ۔ ییٚلہِ فون یی نا، مےٚ حض چھُ سوال، اہن حض، شب چھُ شامس، یہِ ما کرِ کہِ نٮ۪ماز چھا فرض کِنہٕ نٮ۪ماز چھِ سُنت؟ اتہِ چھُنا یی پاے کہِ یا پرژھِ شب چھُ حض کرُن کِنہٕ کِہیٖنۍ چھُنہٕ کرُن۔ مگر کیٛاہ حقیٖقتس اندر چھا واقعی تِمن مُفتین سوال یِوان، یِم زن جواب دِنٕکۍ واقعی اہل چھِ؟ کیٛاہ تِمن علماہن چھا فون یِوان یِم زن جواب ہٮ۪کان دِتھ؟ مگر ییٚمۍ سٕنٛز کلپ اَسہِ 2 منٹن بوٗز نا، بڑٕ جذبٲتی، جذبٲتی تقریر۔ تِم حض چھِ وَنان یِتھ پٲٹھۍ، تِم حض چھِ وَنان یِتھ پٲٹھۍ، یِم کہانی تہٕ قصہٕ آسان وَنان، أسۍ چھِ تِمنٕے وَنان، شب چھِ حض کَرُن کِنہٕ نہٕ؟ اگر تِم ووٚن نا، آ، کَرُن چھُ، یِم أمِس پتہٕ پتہٕ پَکَن وٲلۍ آسان، تِم کَرنا کِنہٕ کِہیٖنۍ کَرن نہٕ؟ تِم نیرن ضروٗری شبس۔ تِم نیرن ضروٗری شبس۔ انا انزلناہ فی لیلۃ مبارکۃ۔ اوترٕ اوس یِہوٚے واز چلان شامس۔ تِم چھِ واز، سُہ چھُنہٕ، تِم چھِنہٕ علماء کینٛہہ۔ تِم ٲسۍ وٲعظ اوترٕ پران، تقریر ٲسۍ تِم کران شبن منٛز۔ یِم اوترٕ ونان ٲسۍ کہِ رۄبن فرموو کہِ مےٚ چھُ برکت واجنہِ رٲژ اندر کوٚرمُت قرآنِ مجید۔ أسۍ تہِ چھِ یی ونان۔ اللہ تعالیٰ ہن چھُ برکت واجنہِ رٲژ منٛز قرآنِ مجید کوٚرمُت۔ اختلاف کیٛازِ گوٚو؟ انتشار کیٛازِ گوٚو؟ تِکیٛازِ بے مہار خطابت گٔے۔ خطابتس روٗد نہٕ اول تہٕ نہٕ روٗدُس ٲخر۔ نہ چھُ مولوی صٲب ییٚمہِ ساتن موضوع تُلہِ نا، ییٚلہِ کانٛہہ ٹاپک انسان اختیار کرِ، یہِ مولوی صٲب گژھِ اتھ ٹاپکس پٮ۪ٹھ۔ مگر یہِ چھُ أکِس ٹاپکس منٛز ونان ژرِ ہٕنٛز دلیل تہِ، پتہٕ مدینہ واتان، مدینہ منٛز ونان کٲنٛسہِ بُزرگہٕ سٕنٛز دلیل تہِ، پتہٕ واتان بیٚیہِ جایہِ، تتہِ ونان بُزرگہٕ سٕنٛز دلیل تہِ۔ انسان چھُ پریشان گژھان یارٕ۔ أسۍ ہے تقریر چھِ کران، أسۍ چھِ دپان کہِ 2 گھنٹہٕ گژھِ ہا نیرُن، مگر 4 4، 3 3 گھنٹن چھِ تقریر آسان چلان۔ ضرورت چھُ میانیو عزیزو کہِ اللہ تبارک و تعالیٰ ہن فرموو کہِ مےٚ چھُ برکت واجنہِ رٲژ منٛز قرآنِ مجید کوٚرمُت نٲزِل، یہِ کرٕ بہٕ کلیئر۔ یہِ قرآنِ مجید چھا نٲزِل گوٚمُت رمضانس منٛز کِنہٕ شعبانس منٛز؟ یس۔ یُس برکت واجنہِ رٲژ کرِ، یہِ رلایہِ اتھ شعبانس سۭتۍ، تیٚلہِ چھُنہ یتھ آیتس گژھان انکارٕے، شہر رمضان الذی انزل فیہ القرآن۔ مگر یِم اوترٕ واز پران ٲسۍ، تِم تہِ ٲسۍ واعظین۔ اُمتس اندر چھُ بگاڑ۔ عصبیت آیہِ کٲفی، عصبیت چھِ کٲفی، بغض حسد چھِ کٲفی۔ وۄنۍ چھُ لوٗکن پَے حق کیٛاہ چھُ تہٕ باطل کیٛاہ چھُ، مگر عصبیت، مےٚ چھُ ییٚمِس صاحبہٕ سُنٛد یوٗت شرارت، بہٕ چھُس أمۍ سٕنٛدِ شرارتہٕ سۭتۍ نیران۔ لہذا أسۍ گژھو نہٕ تِم کردارٕکۍ آسٕنۍ کینٛہہ۔ گٔے ژور چیٖز۔ نمبر 5، سُہ گوٚو کہِ اختلاف چھُ گژھان، یُس زن یہِ اشاعت، اشاعت معنی گوٚو نا یہِ، یِم زن یِم پھٲلاوان چھِ، یِم تہِ چھِنہٕ امیُک صحیح استعمال کران، امیُک گوٚو غیر محتاط استعمال۔ تقریر گژھِ یتھ جایہِ أڑِس گٲنٛٹس یا 2 گھنٹس۔ 2 گھنٹہٕ کِس تقریرس منٛز اگر أسۍ 2 منٹ الگ کڑو، اختلاف گژھِ کِنہٕ اتفاق گژھِ؟ کیٛاہ حض؟ بیٚیہِ سُہ کتھ یتھ نہ اول آسہِ، نہ آسہِ ٲخر۔ پتہٕ چھُ پٮ۪وان نوٚو واز پرُن، نوٚو پٮ۪وان جواب دیُن۔ یِم چھِنہٕ خٲر خٲہی کران امہِ ساتن کہِ، بلکہِ یِم چھِ انسانس کٲفی زیادٕ پریشٲنی منٛز تراوان۔ یتھ نقطس، یتھ پوینٹس انسانن چھُ واش کوٚڑمُت آسان خطبس منٛز، سُہ چھُ پٮ۪وان پتہٕ اکہِ اکہِ لوٗکن سمجھاوُن۔ پٔتمہِ لٹن تہِ اوس کہِ یُتھُے انسان قبرِ منٛز تراونہٕ یی، قبر کرِ نالہٕ موٚت سارنٕے، کرِ نا؟ قبر کرِ نالہٕ موٚت سارنٕے۔ ریڈیوس پٮ۪ٹھ تہِ آو امیُک جواب دِنہٕ۔ ییٚمہِ ساتن مےٚ یہِ خطبہٕ دیُت، مےٚ چھُ اتھ نقطس کٔرمٕژ وضاحت کہِ قبرِ ہُنٛد نالہٕ موٚت چھُ مومنس تہِ تہٕ قبرِ ہُنٛد نالہٕ موٚت چھُ غیر مومنس تہِ۔ مگر یُس مومنس نالہٕ موٚت کرِ نا قبر، یہِ واتنایہِ نہٕ أمِس تکلیف کینٛہہ۔ یِہوٚے کوٚرُکھ پیش یتھ اندازس منٛز کہِ مولوی صٲبن ووٚن مومنس تہِ آسہِ نعوذ باللہ قبرِ منٛز عذاب۔ أکِس أکِس چھُ پٮ۪وان پتہٕ سمجھاوُن۔ یہِ اشاعتُک غیر محتاط استعمال، غیر ضروٗری مسٲیِل، یِم پزن نہٕ یتھ پٮ۪ٹھ ڈسکس کرنہِ۔ غیر ضروٗری مسٲیِل، یہِ چھُ علماءن ہٕنٛز کٲم، یہِ چھَنہٕ خطباہن ہٕنٛز کٲم کینٛہہ۔ اور امہِ علمِ دیٖنہٕ خٲطرٕ چھِ اَسہِ سارنٕے پہل تہٕ کوٗشِش کرٕنۍ۔ اسلام آباد چھُ کٲفی زیادٕ برونٛٹھ تہِ علمِ شرعیَس منٛز، ییٚتہِ چھِ کلاسز تہِ چلان، ییٚتہِ چھِ ادارٕ تہِ چلان۔ مےٚ چھُ یِمن نوجوانن پٮ۪ٹھ پوٗرٕ بھروسہٕ، انشاءاللہ یِم آسن یہِ علمِ شرعی، یہِ علمِ دیٖن پرنہٕ خٲطرٕ نیران۔ نیران چھُوا؟ اگر کٲنٛسہِ مُسلمانس چھُنہٕ وُنہِ، کٲنٛسہِ میٲنِس عزیٖزس چھُنہٕ وُنہِ یہِ ذہنس منٛز آمُت کہِ مےٚ چھُ دیٖن پرُن، مےٚ چھُ دیٖن سرُن، یہِ چھُنہٕ بوزنُے یوتن کینٛہہ، تِکیازِ بوزنہٕ سۭتۍ چھُ انسان پتہٕ بعضے پریشان گژھان۔ یتھ چھُ رٮ۪تھ یِنہٕ وول انشاءاللہ رمضان۔ رمضانس متعلق یُس مسلہٕ 2019 منٛز آسہِ نا ذِکر کرنہٕ آمُت، کر؟ سُہ آسہِ کٲلۍ کٮ۪تھ 2025 منٛز بیٚیہِ چلان سوشل میڈیاہس۔ آپ لوگ دیکھ لیجئے، 2019 منٛز چھُ مسلہٕ گوٚمُت، 2025 منٛز یہِ بیٚیہِ پھلٲنۍ مولوی صُبحس ونان کہِ سحرس کھٮ۪مو یِتھ پٲٹھۍ تہٕ افطار کرو یِتھ۔ وۄنۍ چھُ رمضان یِنہٕ وول، رمضانس منٛز گژھِ یہِ اختلاف بیٚیہِ، چھُنا؟ ییٚلہِ یِمے یِمے کلپہٕ درٛاے تہٕ اتفاق کتہِ گژھِ؟ ییٚتہِ اختلافٕے گژھِ۔ مگر وۄنۍ چھُ انسانس سمجھُن، یُس زن یتھ علاقس کیٛاہ چھُ ناو حض؟ چک تہِ حض، چکہِ کھُندُر۔ اگر یتھ مسجد منٛز تُہۍ بورڈ لٲگِو پگاہ افطارس منٛز، ییٚتہِ کرن 1 منٹ برونٛٹھ افطار، مثلاً۔ بیٛاکھ مسجد آسہِ علاقس منٛز، تِم کرن احتیاط۔ مگر اسہِ چھُ منہج پنُن سمجھُن کہِ احتیاط کر کرو۔ احتیاط چھُ انسانس تمہِ وِزِ کرُن، ییٚلہِ نہٕ قرآن و سنتٕکۍ نصوص آسن کینٛہہ۔ تمہِ ساتہٕ ٲسۍزیو تُہۍ احتیاطٕے کران۔ ییٚتہِ چھِ امریکہس منٛز لباس منٛز لاگان ٹاے۔ ٹاے لاگٕنۍ چھا جٲیز کِنہٕ جٲیز چھُنہٕ؟ ییٖتِس کالس نہٕ ژٕ کٲنٛسہِ عٲلمس کُن رجوع کرکھ، تیٖتِس کالس کٔرۍ زِ ژٕ احتیاط۔ یہِ چھِ مثال۔ وۄنۍ اگرے کُنہِ مسلس متعلق قرآنِ کریٖمٕچ آیت تہِ چھِ یا چھُ فرمانِ محمد رسول اللہ، تۄہہِ چھا احتیاط کرُن تمہِ وِزِ؟ نبی رحمت علیہ الصلوۃ والسلام فرمو، ییٚلہِ آفتاب لوسان آسہِ، تمہِ ساتہٕ ٲسۍزیو تُہۍ کران افطار۔ آز چھِ مسجد منٛز آسان زٕ، ژور، پانٛژھ کلاک۔ أکسٕے ٹایمس چھا کِنہٕ پانٛژن ٹایمن آسان؟ أڑۍ آسان 30 سیکنڈ پتھ، أڑۍ چھِ آسان 30 سیکنڈ برونٛٹھ۔ ژٕ کتھ کلاکس پٮ۪ٹھ کرکھ حض یہِ؟ ژٕ کتھ کلاکس پٮ۪ٹھ کرکھ افطار؟ وۄنۍ ییٚمہِ ساتن مسجد منٛز ژےٚ آز کلاک چھی، نبی رحمت سٕنٛدِس دورس منٛز ٲسۍ نہٕ کلاک کینٛہہ علیہ الصلوۃ والسلام۔ فرمووُکھ، یُتھُے آفتاب لوٚس، تُہۍ کیٛاہ ٲسۍزیو کران؟ مگر تمہِ پتہٕ تہِ چھُس بہٕ ونان، نہ حض، توتہِ وٕچھ بہٕ لوسمُت آسہِ ہا کِنہٕ نہ۔ ہاں، یہِ لوسمُت آسہِ ہا کِنہٕ نہٕ، یِہوٚے چھُ انسانس نِوان پتہٕ اختلافس۔ اتھ چھُکھ نہٕ ژٕ سُنتٕچ اتباع کران کینٛہہ، بلکہِ ژٕ چھُکھ احتیاطٕچ اتباع کران، یُس نہٕ سون منہجٕے چھُ۔ لہذا ییٚمہِ ساتن ژٕ یتھ تدارک کرنٕچ کوٗشش کرکھ، تدارک چھُ چون یِہوٚے کہِ یُس اختلاف چھُ، سُہ گژھِ دۄہ کھۄتہٕ دۄہ کرٕنۍ ختم کرنٕچ کوٗشش۔ اللہ تعالیٰ کٔرِو تۄہہِ سارنٕے کامیاب و کامران۔ رۄب چھُ فرماوان، "واعتصموا بحبل الله جميعا ولا تفرقوا۔ واعتصموا بحبل الله جميعا ولا تفرقوا۔" اے با ایمانو، اللہ تعالیٰ سٕنٛز اتھ رزِ کٔرۍتو مضبوٗطی سان تھپھ تہٕ افتراق مت کٔرۍتو۔ یہِ نہٕ تۄہہِ کینٛہہ، بہٕ چھُس گۄڈٕ باقین پننٮ۪ن باین ونان، اتحاد گژھِ ہا گژھُن، اتفاق گژھِ ہا روزُن، پانہٕ ؤنۍ گژھِ ہا محبت تہٕ چاشنی روزُن۔ تۄہہِ چھا پتہ امہِ اختلافُک کوٗتاہ چھُ بوٚڑ نۄقصان؟ امہِ اختلافُک بوٚڑ نۄقصان چھُ، سانہِ عبادتہٕ تہِ چھِنہٕ صحیح گژھان وۄنۍ۔ کیٛازِ؟ ہے، بہٕ حض پرٕ ہا نماز، مےٚ چھِ پَے، مےٚ چھِ پَے یہِ چھِ سُنت، مگر بہٕ چھُسے نا پھلٲنۍ مسجد منٛز پران، تتہِ نہ حض چھُسے بہٕ یہِ سُنت پالان۔ اختلافن رارٲو سٲنۍ عبادت۔ یتھ ونٛدٕ کِس موسمس منٛز چھِ اکثر کٲشِر لُکھ، یُہُس اوس زیادَے پہم، الحمدللہ، یُہُس اوس زیادَے پہم۔ اکثر لُکھ چھِ وۄنۍ یُہُس نیران ونٛدٕ کٮ۪ن یِمن رٮ۪تن منٛز کوٚت؟ دَپان، أسۍ گژھو کیٛاہ کرنہِ؟ عمرہ کرنہِ۔ اللہ تعالیٰ دِیِن یتھ سٲرسٕے مجمس توفیق۔ عمرہ چھُنا عبادت؟ عبادت کٔرزِ تِتھے پٲٹھۍ یِتھ پٲٹھۍ بیان کوٚر رسول اللہ۔ مگر تتہِ تہِ چھُ یی، جہاں تک ہم نے دیکھا، تتہِ تہِ چھُ یی کہِ انسان چھُ سُہ عمرہ تہِ کران یہِ زٲنِتھ کہِ بہٕ چھُس پھلٲنۍ سۭتۍ پکان تہٕ بہٕ چھُس پھلٲنۍ سۭتۍ پکان۔ سانہِ عبادت تہِ گٔے ضایع امہِ سۭتۍ، واللہ العظیم۔ دپ یتھ یُس زن اوترُک ٹرمایل اوس، اگر نٮ۪بر نیران ٲسۍ حرمس منٛز، تتہِ اوس کٲشُر گژھان نظرِ۔ ییٖتۍ ٲسۍ لُکھ ژامٕتۍ، ییٖتۍ ٲسۍ لُکھ آمٕتۍ، الحمدللہ، یہِ اوس رٕژر، یہِ اوس خٲر۔ مگر ییٚلہِ نہٕ سُہ عبادتٕے وُنہِ سُہ حقٕے اَسہِ حٲصِل گوٚو، تہٕ پتہٕ کیٛاہ فٲیدٕ چھُ؟ عمرہس منٛز چھُ رُکُن خانہ کعبس کرُن کیٛاہ؟ طواف۔ اللہ تعالیٰ دِیٖنو توفیق تۄہہِ سارنٕے۔ طوافس منٛز چھِ ییٚتہِ تربیتس منٛز ونان مولوی صٲب کہِ ییٚمہِ ساتن ژٕ احرام لاگکھ، یہِ دٔچھُن پھیوٚک ٲسۍ زِ تھاوان، دٔچھُن پھیوٚک ٲسۍ زِ تھاوان یَلَے، یَتھ چھِ اضطباع ونان۔ گوٚو ٹھیٖک؟ مگر وۄنۍ چھِ 40 نفر عمرہس، یِمن چھُ اکھ گروپ لیڈر۔ أمۍ گروپ لیڈرن چھُ یِمن 40 نفرن ووٚنمُت، نہ، یہِ چھُنہٕ ستن چکرن تھاوُن کینٛہہ، یہِ چھُ کٔژن؟ یہِ چھُ ترٛٮ۪نٕے چکرن تھاوُن۔ وۄنۍ گوٚوا عمرہ صحیح کِنہٕ عمرہ گوٚو غلط؟ عمرہ پیوٚو نا أتی، عبادت مۄکلے نہٕ۔ یُس احرام ژےٚ ستن چکرن اوسُے پھیُک تھاوُن، دٔچھُن یلہٕ اجتماع اوسُے کرُن، سُہ کرنوونکھ ژٕ کٔمۍ؟ کٔمۍ حض؟ سُہ کُس اوس؟ سُہ اوس مولوی صٲب۔ اہن حض، یِمن چھُنہ مولوی صٲبٕے سۭتۍ گژھان حض۔ سُہ اوس مولوی صٲب، ییٚمۍ یِمن ووٚن کہِ ترٛٮ۪نٕے چکرن کٔرِو اجتماع۔ المیہ چھُ یہِ کہِ یتھ عبادتس منٛز ژےٚ پرُن اوسُے تلبیہ، لبیک اللہم لبیک، لبیک لا شریک لک لبیک، مگر عصبیت کِس بُنیادس پٮ۪ٹھ، شرارت کِس بُنیادس پٮ۪ٹھ یتھ جایہِ ژےٚ تلبیہ پرُن آسان چھُ، یتھ جایہِ ژےٚ تلبیہ پرُن اوسُے، تتھ جایہِ چھُکھ ژٕ بدل فلسفہٕ آسان پران۔ نعت پرنس چھُنہٕ انکار کران کانٛہہ۔ نعت پرنس یُس انکار کرِ، یُس پیغمبر کریم صلی اللہ علیہ وسلم ہٕنٛدِس تعریفس انکار کرِ، سُہ کتہِ چھُ مسلمان؟ مگر نعت پرنس تہِ چھُ وقت۔ حسان بن ثابت اوس نعت پران رضی اللہ عنہ۔ مگر ییٚلہِ ژےٚ تلبیہ پرُن ٲسی، ییٚلہِ ژٕ میٖقات کِنۍ گُزرکھ، اَمہِ ساتہٕ فرمایو رسول اللہ صلی اللہ علیہ وسلمو کہِ اَمہِ ساتہٕ ٲسۍ پران لبیک اللہم، مگر تَمہِ ساتہٕ چھِ أسۍ نعت پران۔ صفا مروہ، صفا مروہس پٮ۪ٹھ چھُ پرُن، صفا مروہس پٮ۪ٹھ چھُ ذکر کرٕنۍ، لا الہ الا اللہ وحدہ لا شریک لہ، لہ الملک ولہ الحمد وہو علی کل شیء قدیر، ان الصفا والمروۃ من شعائر اللہ۔ یِم الفاظ نبی رحمت صلی اللہ علیہ وسلمو فرمایا، تِم ٲسی ژےٚ صفا مروہس دوران پرٕنۍ۔ مگر تۄہہِ آسیو اوترٕ پٮ۪ٹھ سوشل میڈیاہس پٮ۪ٹھ تہِ وٕچھمُتٕے، صفا مروہس دوران چھُ گروپس منٛز کیٛاہ یِوان پرنہٕ؟ منقبات چھِنہ؟ یہِ کتہِ چھُ صحیح؟ لہذا مےٚ ووٚن توے کہِ أسۍ گٔے افتراقٕکۍ شکار، أسۍ گٔے انتشارٕکۍ شکار، أسۍ گژھو یِم تمام عصبیت منٛز نٮ۪بر نیٖرِتھ، أسۍ گژھو اتحادسٕے کُن یِنۍ۔ اللہ تبارک و تعالیٰ کٔرِن مسلمانن کامیاب و کامران، رب کٔرِن مسلمانن عزت عطا، رب کٔرِن مسلمانن قومیت عطا، بیٚیہِ کٔرِن مسلمانن یتھ مجمس اندر تہِ کٔرِن رٕژر عطا رب ذوالجلال۔ چونکہ اگر أسۍ امیُک تدارک وٕچھو منہج نبویس اندر، سُہ چھُ یہِ کہِ انسان ہیٚکہِ یِمن چیٖزن پٮ۪ٹھ اتفاق کٔرِتھ، ییٚلہِ أسۍ کتاب و سنتس نزدیٖک یِمو۔ یِم پتہٕ کنٮ۪تھ آسن، یِمو دِژے اتان چِٹھۍ تہِ حض، یِم پتہٕ کنٮ۪تھ آسن، تِم انن برونٛٹھ کُن تشریٖف حض۔ اللہ تبارک و تعالیٰ دیٖوٕ کامیٲبی۔ تھوڑا پٔکِو برونٛٹھ برونٛٹھ پہم، پٔتمٮ۪ن ترٲیِو جاے۔ اللہ تعالیٰ تھٲیِو سارنٕے تۄہہِ صحت و عافیتس اندر۔ مٲلِس ماجہِ ہُنٛد کٔرۍزیو احترام۔ اللہ تبارک و تعالیٰ کٔرِن کامیاب۔ اللہ تبارک و تعالیٰ کٔرِن کامیاب و کامران۔ مٲلِس ماجہِ ہُنٛد چھُ احترام کرُن، اولادن ہٕنٛدۍ حقوٗق چھِ ادا کرٕنۍ۔ یِم چھِ اَسہِ تِم معاملات یِمو سۭتۍ أسۍ انشاءاللہ باہمی محبتس اندر یِمو، باہمی اخوتس اندر یِمو۔ ییٚمہِ ساتہٕ أسۍ خاندٲنی تہِ وٕچھو، خاندٲنی اعتبار تہِ چھُ اَسہِ وٕنکیٚنس اختلافٕے نظرِ گژھان۔ اکھ گوٚو کہِ اَسہِ چھُ محلس منٛز، علاقس منٛز، ضلعس منٛز چھُ اختلاف، اور تَمِکۍ اسباب ؤنۍ مےٚ تۄہہِ کہِ تَمِکۍ اسباب کیٛاہ چھُ۔ اللہ تعالیٰ گوٚژھ اَسہِ وۄنۍ تدارک کرنُک توفیق کرُن عطا۔ مگر یُس اَسہِ دوٚیِم معاملہٕ چھُ، اَسہِ چھا آز خاندانن منٛز، یعنی گرن منٛز اتفاق کِنہٕ تَتہِ تہِ چھُ انتشار؟ خاندانن منٛز چھا انتشار کِنہٕ تَتہِ چھُ اتفاق؟ شاباش۔ اتفاق چھُوا؟ ہاں؟ گوٚو، اگر أسۍ خاندان نٮ۪بر نیرو تدارک کرنہِ، اتُتھ تہِ چھُ اَسہِ منہج نبوی رٹُن۔ اگر أسۍ خاندانن أنٛدرٕ کنہِ وُنہِ تدارک کرو، تتہِ تہِ چھُ سُے طریٖقہٕ رٹُن یُس طریٖقہٕ دیُت رسول اللہ صلی اللہ علیہ وسلم۔ اَسہِ چھُ خاندانن اندر زبردست اختلاف۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، "خیرکم خیرکم لأہلہ وانا خیرکم لأہلی۔" دپان، تۄہہِ منٛز چھُ خٲر وول سُے یُس پننِس اہل و عیالس سۭتۍ رٕژر کرِ، اور بہٕ چھُس پننِس اہل و عیالس سۭتۍ رٕژر کرن وول۔ اَسہِ چھُ خاندانن منٛز تہِ اختلاف۔ نیٚچُو دپان، بہٕ حض چھُس مانان قرآن تہٕ سنت۔ مول دپان، مےٚ گوٚو وُنہِ واریاہ کال، بہٕ ہٮ۪کہٕ نہٕ وُنہِ یہِ ترٲیِتھ کینٛہہ۔ نوجوان طبقہٕ یُس چھُ، یِمو کٔر الحمدللہ اَمہِ کھۄتہٕ بٔڑ مسجد تعمیٖر۔ تَتھ چھُ مسجد ناو مسجد توحیٖد۔ زٕ پور چھُ وٕنکیٚنَس مُکمل، پَش چھُ وُنہِ دِنَے، زٕ پور چھُ مُکمل۔ مگر یِمو نوجوانو مسجد توحیٖد کٔر نا تعمیٖر، تِمن چھُنہٕ مٲلۍ مانان توحیٖد۔ ہدایت کٔمِس اَتھٮ۪ن چھُ؟ ہدایت چھُ اللہ تبارک و تعالیٰ ہس۔ عبداللہ بن ابی اوس منافق، مگر نیٚچُو کیٛاہ اوسُس؟ نیٚچُو اوس صحابی۔ نیٚچُو اوس صحابی۔ خاندانن ہُنٛد اختلاف اگر ژےٚ ژٔلراوُن چھُے، تیٚلہِ کر خاندانس منٛز ژٕ پہل کرنٕچ کوٗشش، تربیت کرنٕچ کوٗشش۔ نبی رحمت علیہ الصلوۃ والسلام فرمو، گرن منٛز کٔرِو نماز قٲیِم، سنت نوافل ٲسِو گرن منٛز قٲیِم کران، گرس چھُ برکت گژھان۔ گژھان چھا؟ گرن منٛز چھےٚ نماز گژھان، الحمدللہ۔ گرن منٛز کٔرِو لائبریری قٲیِم، مکتب، دینی مکتب۔ امہِ سۭتۍ چھِ گرس برکت گژھان۔ گرس منٛز ٲسۍزیوکھ نیک لُکھ بُلاوان، امہِ سۭتۍ چھِ گرس برکت گژھان۔ گرس منٛز ٲسۍزیو ذکر کران، امہِ سۭتۍ چھِ گرس برکت گژھان۔ ییٚلہِ یِم معاملات ژٕ گرس منٛز قٲیِم کرکھ، وۄنۍ آسا گرس منٛز اتحاد کِنہٕ تتہِ آسہِ اختلاف؟ اتحاد آسہِ۔ تتھ گرس اندر، تتھ اہل و عیالس چھُ محبت دِوان حضرت اللہ جل شانہ جل ذکرہ۔ بیٚیہِ چھُ اسہِ قوامیتُک تصور پننِس ذہنس اندر تھاوُن۔ اللہ تعالیٰ کرِ مسلمانن کامیاب و کامران۔ رۄبس کرٕ بہٕ دعا کہِ اللہ تعالیٰ تھٲیِن تُہۍ سارنٕے حفظ و امانس اندر۔ رۄب کٔرِن سارنٕے سۭتۍ رٕژر تہٕ خٲر۔ بیٚیہِ چھُ یہِ معاملہٕ حض کہِ بیٚیہِ چھُنہٕ یتھ چیٖزس اندر گژھِ نہٕ انسان پننہِ جایہِ سُہ جذبٲتی بنُن کینٛہہ۔ بلکہِ اگر بیٛاکھ تہِ کُنہِ ساتہٕ کتھ کران آسہِ، تٔمِس سۭتۍ تہِ گژھِ رٕتۍ پٲٹھی کتھ کرُن۔ اللہ تعالیٰ ہن دِژ تربیت، "وقولوا للناس حسنا"۔ لوٗکن سۭتۍ کٔرۍتو بہتریٖن اندازس منٛز کتھ۔ یِم تُہۍ افراد یتھ مجمس منٛز آیِو، یِم تہِ تۄہہِ باقٕے افراد آسن نا ییٚمہِ علاقٕکۍ، تُہۍ ٲسۍزیو تِمن سۭتۍ خندہ پیشانی سان پیش یِوان۔ مگر پرٛٮ۪ژٕ، یِم چھِنا پرٛٮ۪ژٕ۔ بعض اوقاتن منٛز چھِ عوامس منٛز پرٛٮ۪ژ یِوان ترٛاونہٕ، مگر ترٛاوَن وول کُس؟ ترٛاوَن وول کُس؟ یہاں کی بات میں کر رہا ہوں، یہاں کی۔ یُس ممبرس پٮ۪ٹھ آسان۔ اگر أسۍ چھِ ونان اللہ تعالیٰ چھُ کتہِ؟ پتہٕ چھُ قومس ونان، تیٚلہِ چھا عرش بوٚڑ کِنہٕ اللہ تعالیٰ چھُ بوٚڑ؟ یہِ چھا قومس دِوان اتحاد کِنہٕ یہِ چھُ قومس صحیح منہج نِش ڈالان؟ بیٚیہِ چھُ داعی۔ منٛزٕ چھُ یِوان وننہٕ کہِ رسول اللہ صلی اللہ علیہ وسلم چھا بوٚڑ کِنہٕ حضرت عباس چھُ بوٚڑ رضی اللہ عنہ؟ حضرت عباس صٲبس گوٚو یہِ کوسچن، تُہۍ چھِو حض بٔڑۍ کِنہٕ رسول اللہ صلی اللہ علیہ وسلم چھِ بوٚڑ؟ اتھ کیٛاہ جواب دِمو؟ سٲنِس دِل و دٮ۪ماغس منٛز چھُنا محبت رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ چھِ ونان کہِ نہ حض، بوٚڑ چھُ رسول اللہ، أسۍ چھِ تٔمۍ سُنٛد مرتبہٕ تہٕ مقام سمجھِتھ ونان۔ مگر وٕچھ کتھ کیٛاہ چھِ۔ حضرت عباس صٲبس ییٚمہِ ساتہٕ یہِ کوسچن پرٛژھنہٕ آو، تٔمۍ دوٚپ، رسول اللہ صلی اللہ علیہ وسلم چھُ بوٚڑ، مگر بہٕ چھُس تٔمِس برونٛٹھ زامُت۔ تۄہہِ آیا کتھ سمجھ؟ رسول اللہ صلی اللہ علیہ وسلم چھُ، مگر بہٕ چھُس تٔمِس برونٛٹھ۔ یہِ چھُ کلام کرنُک انداز۔ ییٚتہِ چھِ آز یِم سٲنۍ طالب علم پرٛژھان، شیخ صالح عثیمین اوسا بوٚڑ عٲلِم کِنہٕ شیخ ابن باز اوس بوٚڑ عٲلِم؟ چھُنا؟ شیخ صالح عثیمین اوسا بوٚڑ عٲلِم کِنہٕ شیخ ابن باز اوس؟ اگر شیخ ابن باز ونو بوٚڑ عٲلِم اوس، تیٚلہِ گوٚو شیخ صالح عثیمین کم عٲلِم۔ وٕچھِو کِتھ پٲٹھۍ چھُ کلام کرنُک طریٖقہٕ یِمن علماء فرماوان۔ دوٚپُن، ییٚلہِ یہِ سوال پرٛژھنہٕ آو نا عٲلمس، صالح عثیمین چھا بوٚڑ عٲلِم کِنہٕ کُس؟ ابن عباس، یہِ حض یہِ ابن باز رحمہم اللہ۔ تٔمۍ فرموو کہِ ابن باز چھُ بوٚڑ عٲلِم، مگر صالح عثیمین تہِ اوس نہٕ لۄکُٹ۔ وٕچھِو، یہِ گٔے میانہ روی، یہِ گوٚو توسط۔ ابن باز اوس بوٚڑ عٲلِم، مگر صالح عثیمین تہِ اوس نہٕ لۄکُٹ، دۄنوٕنی دیُتُن برابر مقام۔ لہذا مےٚ چھُ تۄہہِ عزیٖزن گُزٲرِش، تۄہہِ چھو یہِ مسجد زیر تعمیٖر، یہِ مسجد بناونہٕ برونٛٹھ کٔرۍزیو تُہۍ کوٗشِش، أسۍ کیٛازِ چھِ سمجھنٕچ کٔرۍزیو کوٗشِش، أسۍ کیٛازِ چھِ یہِ مسجد تعمیٖر کران۔ اور یہِ مسجد پٮ۪ٹھ گژھِ اتحاد، اتفاق، انتشار بگاڑ نِش گژھِ اَسہِ اللہ تعالیٰ بچاوُن۔ یُس وۄپر آسہِ، وۄپرس سۭتۍ تہِ گژھِ محبت کرُن۔ یُس غٲر آسہِ، کنہِ لگاون والٮ۪ن سۭتۍ تہِ اوس محبت کران رسول اللہ صلی اللہ علیہ وسلم۔ تیُتھُے کردار ہٲوزیو۔ اللہ تعالیٰ کٔرِو تۄہہِ سارنٕے کامیاب و کامران۔ رۄب کٔرِو تۄہہِ سارنٕے رٕژرسٕے اندر جاے۔ اللہ تعالیٰ تھٲوِو تۄہہِ سارنٕے صحت و عافیتسٕے اندر سلامتی کٔرِو رۄبِ کائنات عطا۔ یتھ مجمس تھٲوِنو سلامت رۄبِ ذوالجلال۔ مےٚ چھُ یاد غالباً یتھ چکہِ کھوٚندرس منٛز آوُس بہٕ امہِ برونٛٹھ تہِ، تمہِ دۄہ غالباً یہِ گۄڈٕنِچ سلیب، اتھ چھا دوٚیِم سلیب ترٲیِتھ۔ تہٕ آز چھُ یہِ معاملہٕ یتھ کُن الطاف صٲب تہِ اوس اِشارٕ کران، مولوی صٲب تہِ کران اِشارٕ، انشاءاللہ یہِ مسجد چھُ مُکمل تعمیٖر کرٕنۍ۔ ییٚلہِ بیٚیہِ ساتن پروگرامس یِمو، یتھ گژھِ آسٕنۍ سیرِ کٲم، دارِ دروازٕ لٲگِتھ انشاءاللہ۔ اور یِمن مساجدن کپٲرۍ چھِ أسۍ کامیاب کران بناونس منٛز رۄبِ کائنات، یہِ چھُنہٕ اَسہِ پانہٕ تہِ فِکرِ تران۔ لہذا یہِ چھُ اللہ تعالیٰ سُنٛد غٲبی مدد۔ کُس نفر چھُ کھڑا گژھان دپان، پرواے چھُنہٕ کینٛہہ، میانہِ ناوٕ ورٲیی، میون ناو ہیٚزیو نہٕ کینٛہہ، وَلہٕ بہٕ ترٛاوَس پانے تیٚلہِ دارِ دروازٕ، پرواے چھُنہٕ کینٛہہ۔ لہذا مگر یہِ چھُ سُے شخص اکس ییٚمِس توفیق دی حضرت اللہ جل شانہ۔ اتحاد برقرار، انتشار نِش بچاوُن پنُن پان، قرآن و سنتس سۭتۍ مضبوٗطی سان روزُن، اختلاف گژھِ نہٕ زانٛہہ۔ ییٚلہِ تہِ کُنہِ مسلس تۄہہِ حل ژھانڈُن آسہِ، رجوع کٕمن کُن؟ رجوع کٕمن کُن کرُن؟ رجوع کرُن علماء کرامن کُن۔ زانو یہِ تلمُذ تہ کرٕنۍ علماء دیٖنن نِش۔ اللہ تعالیٰ کٔرِو تۄہہِ سارنٕے کامیاب و کامران۔ رۄبس منٛگو پروردگارا، یِم بیمار چھِ تِمن کر شفایہِ کامل عطا، شفایہِ عاجل کرُکھ عطا۔ گرن منٛز چھِ واریاہ بیمار، کر تِمن تہِ شفا۔ مستوراتن اندر بیمار، تِمن تہِ کر شفا۔ بچن منٛز چھِ بیمار، رۄبا تِمن تہِ کر شفا۔ اے الہ العالمین رۄب، یتھ مجمس منٛز تہٕ یتھ علاقس منٛز یُس تہِ بیمار، رۄبا تٔمِس کر شفا۔ مےٚ کوٚر اوترٕ کٔنۍ پٲرۍ تہِ دُعا، راتھ کوٚر مےٚ خۄطبس منٛز تہِ دُعا۔ اسہِ چھُ پنُن لۄکُٹ بچہٕ اکھ، سیونتھس چھُ پران یہِ بچہٕ، أمِس سۭتۍ چھُ تکلیف۔ اللہ تعالیٰ کٔرِن تٔمِس بچس شفایہِ کامل، شفایہِ عاجل کٔرنس عطا۔ تِکیازِ مول موج چھُ آزمومُت رۄبن أمِس بچہٕ سٕنٛدِ ذٔریعہٕ۔ اکُے بچہٕ چھُ أمِس، نیٚچوٗ، سٔتمہِ پران، مگر أمِس اوس نہٕ بوزنُک طاقت کینٛہہ، یہِ اوس نہٕ بالکل بوزان کِہیٖنۍ۔ أمِس چھِ مٲلۍ لٲگمٕتۍ 20 لچھ رۄپیہِ۔ بوزنُک طاقت چھُ پٲدٕ گوٚمُت مگر مِشیٖنہِ ہٕنٛدِ ذٔریعہٕ۔ ییٚلہِ مِشیٖن چھِنہ یہِ کلہٕ پٮ۪ٹھ تھوٚد تُلان، اَمہِ پتہٕ چھُنہٕ بیٚیہِ یہِ بچہٕ بوزان۔ یہِ مول چھُ دپان، دوٚپُن، چلو وۄنۍ مِشیٖن ذٔریعہٕ چھُ سٲنۍ آواز یہِ بوزان، یا یہِ چھُ اورٕ کتھ کران۔ مگر وۄنۍ حظ ترٛوونس بہٕ اوترٕ پٮ۪ٹھ رۄبن بیٚیِس آزمٲیشہِ منٛز۔ یہِ چھُ مےٚ اوترٕ عمرس منٛز سمکھان۔ یہِ چھُ مےٚ دپان، بہٕ ترٛوونس بیٚیِس آزمٲیشہِ منٛز۔ اکھ زٕ دۄہ برونٛٹھ اوٚن تٔمۍ یہِ بچہٕ تہِ میٲنِس کالجس منٛز، پانہٕ تہِ آو، زبردست اوس یہِ ودان۔ مےٚ دوٚپمس، آزمٲیش کیٛاہ چھِ؟ دوٚپُن، وٕنکیٚنس چھُ، تٔمِس چھُ بچس ناو عماد۔ تٔمِس چھُ بچس ناو عماد الدین۔ اللہ تعالیٰ بنٲیِن تٔمِس دیٖنُک تھمب تہٕ ستوٗن۔ یہِ چھُ دپان، مےٚ حظ چھُ بچس وٕنکیٚنس سُہ تکلیف یُس مےٚ زبردست بے قرار کران چھُ، یُس نہٕ مےٚ چین چھُ دِوان کینٛہہ، یُس مےٚ زبردست تکلیف چھُ واتناوان۔ مےٚ چھُ یہِ اکُے بچہٕ، مےٚ چھُ أمۍ سٕے بچس پٮ۪ٹھ سورُے صرف کوٚرمُت، سورُے خرٕچ کوٚرمُت۔ وۄنۍ چھُنس رۄبن بیٚیِس آزمٲیشہِ منٛز ترٛوومُت، رۄب گوٚژھ مےٚ اَمہِ آزمٲیشہِ منٛز کڑُن۔ ییٚلہِ مےٚ أمِس ووٚن، کیٛاہ آزمٲیش؟ دوٚپُن، مےٚ چھُ آز بچس دۄہلہِ آسان گاش، شامس چھُ أمِس گاشٕے گژھان، شامس چھُنہٕ أمِس کِہیٖنۍ یِوان بوزنہٕ۔ مغرب یُتھُے گژھان چھُ، أمِس چھُ گاش گژھان، یُتھُے فجر گژھان چھُ، أمِس چھُ گاش یِوان واپس۔ اے تمامن گاش دِنہٕ والہِ رۄب، أمِس بچس کر یہِ بصارت واپس۔ رۄبا، أمِس بچس کر یہِ بصارت واپس۔ یہِ مول یُس یہِ پریشٲنی منٛز، یہِ موج یۄس یہِ پریشٲنی منٛز چھِ، یِم چھِی نہٕ چانہِ دربار ورٲے بیٚیہِ کٲنٛسہِ منٛگن وٲلۍ کینٛہہ، بیٚیہِ کٲنٛسہِ بصارت ژھانٛڈن وٲلۍ کینٛہہ۔ پروردگارا، یِمن چھِ مکمل توکل ژےٚ پٮ۪ٹھ، یِم چھِ عقیدے توحیدس پٮ۪ٹھ مکمل پابند۔ پروردگارا، أمِس بچس کٔرزٮ۪کھ مکمل شفا، شفایہِ کامل کٔرزٮ۪کھ عطا، شفایہِ عاجل کٔرزٮ۪کھ عطا۔ یتھ مجمس منٛز یِم باقٕے آسن بیمار، تِمن تہِ دِیِن شفا۔ یتھ مجمس منٛز ییٚمِس یُس نیک حاجت تس تٔمِس کٔرِن روا۔ اسہِ دِیِن یہِ مسجد تعمیٖر کرنُک توفیق رب کائنات۔ مسلمانن کٔرِن عزت عطا رب ذوالجلال۔ مسلمانن کٔرِن پانہٕ ؤنۍ قرآن و سنتس پٮ۪ٹھ مبنی اتحاد و اتفاق عطا۔ قرآن و سنتس پٮ۪ٹھ کٔرِن اسہِ ہدایت رب کائنات۔ اللہ تعالیٰ تھٲیِن تۄہہِ سانٮ۪ن یِمن عزیز نوجوانن سلامت، سانٮ۪ن علماء دیٖنن، علماء کرامن، سٲنِس محترم و مکرم ویری صٲبس تہِ کٔرِن اللہ تعالیٰ حفاظت۔ دۄہ رات دعوت دیٖنس منٛز محو تہٕ مشغوٗل۔ فخر چھُ سمجھان کہِ أسۍ چھِ اللہ تبارک و تعالیٰ ہن امہِ خٲطرٕ ژٲرمٕتۍ۔ اتھ پٮ۪ٹھ گژھِ اسہِ اللہ تعالیٰ اکھ اخلاص کرُن عطا۔ دوٚیِم گژھِ رۄب یہِ محنت تھاوُن پننہِ دربارٕ قبوٗل۔ وٕنکیٚنس اسلام آباد، امہِ پتن واتُن سرینگر، پتہٕ واتُن گاندربل، مختلف جاین چھُ پروگرام۔ تُہۍ تہِ ٲسۍزیو دعا کران۔ تُہۍ چھِو بعض اوقاتن منٛز فون کہِ ذٔریعہٕ مسیج کران۔ کُنہِ ساتن چھُنہٕ ہٮ۪کان انسان مسیجہِ جواب دِتھ کینٛہہ۔ مسیج چھُ سیٖن گژھان، ڈرائیونگ آسو کران، ہیٚکہِ انسان مسیج سیٖن کٔرِتھ۔ پتہٕ اگر نہٕ أمِس جواب آو دِنہٕ کہِ یہِ چھُ اورٕ کران، دپان حظ مولوی صٲب ژےٚ دِتُتھ نہٕ سلامتی جواب، نتہٕ چھُ آسان مولوی صٲبن جواب دیُتمُت۔ حُسنِ ظن گژھِ تھاوُن علماء کرامن نِش۔ اللہ تعالیٰ کرِ مسلمانن عزت تہٕ کامیٲبی عطا۔ تۄہہِ تہِ تھاوِو سلامت رب کائنات۔ یُس اسہِ یہِ پانہٕ ؤنۍ محبت چھُنا، یہِ محبت چھُ بس قال اللہ و قال رسول اللہ صلی اللہ علیہ وسلم۔ اسہِ گوٚژھ أتھۍ پٮ۪ٹھ تھاوُن قائم و دائم رب کائنات۔ یِم یِم دُنیا چھِ درٛامٕتۍ تِمن کٔرِن مغفور مرحوم رب کائنات۔ اسہِ چھِ پننِس محترمس والدہ یِم دُنیا درٛامٕژ رۄبا، سُہ تہِ کٔرزٮ۪ن مغفور مرحوم۔ تٔمۍ سٕنٛز قبر کر پُر نوٗر، تٔمۍ سٕنٛز لحد کر پُر نوٗر۔ یِم یِم سفید ریشہِ وٲلۍ بُزرگ یتھ مجمس اندر موجود رۄبا، یِہٕنٛز عمر کر دراز، بیٚیہِ کرُکھ صحت و عافیت عطا، بیٚیہِ دِ اسہِ لۄکٹٮ۪ن لۄکٹٮ۪ن یِہُنٛد احترام تہٕ یِہُنٛد قدر کرنُک توفیق۔ پروردگار تھٲیِن تۄہہِ سارنٕے صحت و عافیتس اندر۔ هذا ما عندي وصلى الله تعالى على خير خلقه محمد وعلى آله وأصحابه أجمعين، والسلام عليكم ورحمة الله وبركاته.